تنكر المرعة لأربع: لمالها ولجمالها ولحسبها ولدينها. فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرعة الصالحة، أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم مغفرتك أوسو من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الهدن إذا شئت سهلا. اللهم اجعلنا سبورا، واجعلنا شكورا، واجعل في أعين الناس كبيرا، واجعل في أعيننا صغيرا. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نفس بد خاصوار يا الله، نفس بد خاصوار يا الله، چمن گنهن شمار يا الله، چمن گنهن شمار يا الله. روحت مجرو گمود زبار خطا، روحت مجرو گمود زبار خطا، دل تی گم تو جاڑ یا اللہ، دل تی گم تو جاڑ یا اللہ. نفس بد خاصوار یا اللہ، چمن گنہن شمار یا اللہ. وقت چمک لگلیت زنتی یخ آو، وقت چمک لگلیت زنتی یخ آو،
نقش و آتا مزار یا اللہ، نقش و آتا مزار یا اللہ، چھمن گنہن شمار یا اللہ، چھست من پت کرا فدا زو جان، چھست من پت کرا فدا زو جان، یمن تتی ان بکار یا اللہ، یمن تتی ان بکار یا اللہ، چھمن گنہن شمار یا اللہ، نفس بد خواہ سوار یا اللہ، توب کری کری میں چھم پھٹان توبئی، توب کری کری میں چھم پھٹان توبئی، چھستوئی شرم سار یا اللہ، چھستوئی شرم سار یا اللہ، رب چھمن گنہن شمار یا اللہ، نفس بد خواہ سوار یا اللہ، دل پھرن والمیون دل پھرتن، دل پھرن والمیون دل پھرتن، جانب نیکار یا اللہ، جانب نیکار یا اللہ، چھمن گنہن شمار یا اللہ، چھورتن تا مرگ رضا ونی چون، رب چھورتن تا مرگ رضا ونی چون، میں لئی لو نہار یا اللہ، میں لئی لو نہار یا اللہ، چھمن گنہن شمار یا اللہ، نفس بد خواہ سوار یا اللہ، واتی امین سات خالد اس عالو، رب واتی امین سات اسی سارنی عالو، اوستن دین دار یا اللہ، اوستن دین دار یا اللہ، چھمن گنہن شمار یا اللہ، نفس بد خواہ سوار یا اللہ، حمد و ثنا تعریف تحمید شکر و صفات اللہ بدرگ برتر سند ذات اقدس اس حق، بے شمار درود و سلام درود و رحمت ایسن بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم۔
غالباً یت مسجد شریفس اندر گۄڈنک لٹ مے کن دینی مجلس من شامل سپدنک وقت میولمت اللہ تعالی سند فضل و کرم ستی. بہرحال اللہ تعالی دین اسہ پنس دینس پہ عمل پارا سپدنک توفیق. اللہ تعالی ہن یس اس ساروی کھت عدیم نعمت دنیا اندر عطا کرم سارنی ہند ایمان تو اعتقاد سہ دین ایمان تو اسلام. گرچہ معترف یم تس نعمت دنیا اندر تم سارنی ہند عطا کرن وول رب کائنات. ربن فرمو مختصر تو جامع پنس کلام مبینس اندر وما بكم من نعمت فمن الله. اے میانو بندو بے یم تہ تہ نعمت چھو یم سارے نعمت چھو اللہ بدرگ برتر سن طرف. یہ تم تہ خیال آس تہن بولن تہن پکن تہن کھن تہن چون تہن زینن تہن مینن تہن خرچاون تہند تجارت کرن تہند زمینداری کرن تہند باغبانی کرن تہند دہس لچھس تہ کرورس انگجہ ٹینڈن پہ حساب کرن یہ تہ پنن کمال یہ تہ سورے رب العالمین سن فضل تہ احسان. رب چھ یاد پاون یلہ سورہ نحل پڑھو رب فرماون یاد کر سو وقت واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا. ات نکر آمت استعمال کر مین گبر پڑمت مان کھت زیادہ ڈپت تاون. رب فرماون یل ث مے ماج ہند رحم پہ دنیاوی زندگی کن انک لا تعلمون شیئاً چوسکن کہن تی چیز زانن چوسن کن چیز علمیت چوسکھ نارس کن تی پکن چوسکھ گندگی کن تی پکن چوسکھ تمیز نش بے بہرا. ام پت وجعل لکم السم والابصار والافئدہ بی رب غوس یم چدتی طاقت لکم السم می دتمی بود نک طاقت والابصار می دتمی وچھنک طاقت والافئدہ می دتمی سوچنک طاقت. عام اصطلاح اندر عربی من ون دلس قلب قاف لام تو با قاف لام ات کیا ون قلب گو دل اگر کیف لام تو با آس سو گو ہون سو کیا گو ہون قاف لام تو با یہ کیا گو دل. مگر یہ دلس متعلق کورمت قرآن مجید استعمال افئدہ کیا چھ کورمت استعمال افئدہ. یہ لبیو تہ بیس جائے تہ قرآن پاکس من یل تہ سورہ بنی اسرائیل کھولو کیا کھولو سورہ تت چھ زنا سورۃ الاسراء سورہ بنی اسرائیل تت من چھ رب ون ان السم والبصر والفعاد کل اولائک کان عنہم مسئولا. بے شک یمن کنن متعلق بے شک یمن اچھن متعلق بے شک یہ دلس متعلق کل اولائک کان عنہم مسئولا یمن تمام اعضاءن متعلق کرو پرسگار پن دربار پروردگار یمن متعلق کیا کر پرسگار سوال. مگر ون کیا گو تیل افئدہ علماء تفاسیر چھ کرن بیان دپن دلس منز یس یہ ترائے تو رائے چھ وتھن اللہ اکبر ترائے تو ز لفظ کر مے استعمال کشر پٹھ ترائے رائے یس یہ دلک الٹ پلٹ گژھن امہ خاطر چھ پٹیکیولر ورڈ سہ گو افئدہ. یت جائے دل چھ الٹ پلٹ گژھن تت کیا چھ ونن افئدہ کیا چھس ونن. رب فرماون یمن تمام چیزن متعلق کرے اخ پرسگار پرسگاری بروٹ پاوے یاد
یم اعزا یم نعمت چھے عطا کرمز کم ذات پاک حضرت اللہ جل جلالہ جل شانہ مگر کم خاطر لعلکم تشکرون تاکہ ژٕ بنکھ میون شکر گزار اوے اوس فرماون ابو دردا ساری پڑھو رضی اللہ تعالیٰ صحابی سن یل تہ ناؤ یہ تیل پڑھن رضی اللہ تعالیٰ کیا فرموخ من لم یر عن للہ علیہ نعمتا فی الاکل والشرب وغیر فقد قل فهمہ وحدر عذابہ ابو دردا رضی اللہ تعالیٰ فرماون یمس نو تہی اندر وچھن تگہ یمس نو تہی اندر یہ تگہ پرخاون یمس نو تہی اندر آس یہ سوچو بچار حاصل من لم یر عن للہ علیہ نعمتا فی العقل والشرب وغیر یمس نو تہی اندر یہ سوچو بچار آس کہ اللہ تعالیٰ سن نعمت چھن میں صرف کھنس اندر یوت کھن تو چن یوت چھ رب سن نعمت یم تہ رب سن نعمت مگر یہ چھن رب سن نعمت یس تہ مے دنیا اندر رچر چھ یہ سوری چھ مے کم سن طرف از طرف حضرت اللہ یمس نہ یہ تگہ سوچن سو پتہ سہ کیا گو فقد قل فهمہ سہ عقل کن کمزور فہم کن کمزور سہ سوچ کن کمزور و حضر عذابہ تم سند خاطر کیا تیار کرنا آمت عذاب اوے ٹھج مبارکی سبس کرکھ نیر سری پڑھو رحمت اللہ غلام نبی مبارکی رحمت اللہ کیا ون دپن کیا چھم مے پنن تیب انئی توف بدر گا کیا چھم مے پنن تیب انئی توف بدر گا کعبہ حرم چون سجدگاہ چون خاک جبین چون کعبہ حرم چون سجدگاہ چون خاک جبین چون ہا عرش والا چرخ بری فرش زمین چون برج زحل چون در یمین در سمین چون مگر شیزار پار کر چورائی شبنم کترا کترا سوز جگر کیا معنی گو چھ سٹھا وسی رحمت تھا کمس ون پنس ربس چورائی شبنم کترا کترا سوز جگر کیا اس کے مکم میں دوار کس کیت چھو سدری یائی کرم آبی معین چون کس کیت چھو سدری یائی کرم آبی معین چون کر گچھو اس رب سندس رحمت سو مے دوار یل اسلام اپناؤ عملاؤ پھہلاؤ یل اسلامک عملی طور وفادار بنو یہ خطبہ نکاح شرح یل تھی مختصر تو جامع ژھڑو خطبہ نکاح شرح ات رب دپن یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ کاندر کرن والو
نکاح کرن والو گوبر مل چھو یا کوڑی مل سارنی کرنیو پنس رحمت سندر جائے پروردگار امین گوبر پڑت لکھت ونکس بے روزگار سارنی کرنیو حلال رودی آتا سارنی ہندس کرزس کرن نخود پروردگار ام بے مارا مت میسان آز کرن اندر من مرزن اندری شفا نبری من مرزن نبری شفا ام گرن مز بے مار تمن کرن شفا یم ہسپتالن مز بیمار تمن کرن شفا آمین یا رب العالمین رب فرماون اے تمو یمو کیا چھو اونمت ایمان کیا چھو اونمت ایمان تو کیا سا کریو اتقوا اللہ حالات چھو خراب شیطان چھو سٹھا حملہ آور سشو دپن یہ کریو ہو کریو سشو دپن یم چال پکیو یم چال پکیو یم طریق پکیو مگر صدر جس اتقوا اللہ حق تقاتہ مشی ربن ونمت بشوس نے چانی چال پکن اول بشوس نے چانی ڈال پکن اول بشوس نے چانی ون پکن اول باگر شیسی خوصن کائنات اسمان بس ذات پاک حضرت اللہ رب دپن تو بنزو مے خوصن ویلی یہ بہ ون تی کرزو یہ گو تکوا یہ بہ ون یم نش بہ ون پت روزو تم نش روزو یہ گو تکوا تکوا گو ظاہری طور مین پٹ تو چان پٹ پن پان دعوے دار صرف پیش کرن عملی طور بت کمزور ثت کمزور تکوا گو بقول عبی ابن کعب ساری پڑو رضی اللہ تعالیٰ ام سی ون فاروق عدم رضی اللہ تعالیٰ وقت چھنا زیکن مگر تھوڑا کر بہ گزارش یم چھن عام کیہ یم چھ خاص یمن اس پنن اسلاف چھ ودن یمن من چھ گڈنک نمبر اک صحابہ کبار رضوان اللہ تعالی علیہم یمن من چھ ی اخ ناو عبی ابن کعب سری پڑی رضی اللہ تعالی یہ گو سہ خوش قسمت انسان یمس متعلق اشارہ آو کرنا فرمو خذ القرآن من اربات مسلم کتاب فضائل القرآن یہ قرآن مجید حیزیو میانن چورن صحابن نش رضوان اللہ تعالی علیہ مجمع کتن نش چورن من چھ اک یوہی نام مبارک عبی ابن کعب رضی اللہ تعالی عنہ امی اس تیت یہ قرآن مجید حیشمت اللہ اکبر مسلم شریف کھولن کتاب فضائل الصحابہ بخاری شریف کتاب المناقب فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم دعا بنن واز پڑن محمد رسول اللہ صلی اللہ علیہ وسلم فرمان چھس اے عبی اللہ امرنی ان اقرأ علیک اے عبی مکر پروردگارن حکم بپڑ قرآن سگچے خاصن بوزن وہ اللہ قرآن کس پہ گو نازل محمد الرسول اللہ صلی اللہ علیہ وسلم مگر رب ونن پنس محبوب صلی اللہ علیہ وسلم تو یہ پڑھو قرآن بوزن وول کس گھس آسن عبی بن کعب رضی اللہ تعالی یل عبی بن کعبن یہ بوز تون ربن حتاز میون ناو تے فرموسا چون ناو تے ہوت پروردگار ناوی اوت کی سورہ مبارک تی ون ربن کس پڑھ لم یکن الذین کفروا من اہل الکتاب والمشرکین منفکین حتی تأتیہم البینہ سورہ بینہ ونم پڑھن صبروں کن ذات ذوالجلال حضرت اللہ تو پڑھو مین گو بھی لڑائی بغیر جھگڑا بغیر تنقید تنقیس تذلیل تو تحقیر گشن کرن کیا پڑھن گھس پڑھن علاج اکس اک حکم کفر دن چھ علاج اکس اک گھس رسوائی کرن اکس اک گھس عزت دن اکس اک گھس احترام کرن مگر بد قسمتی شیت کشیر اندر لگ مولوی مولوی ان پتہ عالم عالمن اور اکس اک چھ سوشل میڈیا ذریعہ تہ ذلیل کرن یمن پیڑن پہ تہ اکس اک متعلق غلط پرپگنڈا کرن نتیجہ دراو کہ یت امت شن
نایہِ بوٚٹھ یِوان نظرِ، یہِ ناو چھُ کشکولَس منٛز، یہِ ناو چھِ آولِنِس منٛز. اگر یہِ آ ناو چھُ یَژھان یہِ گٔژھ کِنارَس پٮ۪ٹھ واتٕنۍ، تیٚلہِ مَت کٔرۍ تو نہٕ أکِس اَکھ مُتعلق پَنٕنۍ زُبان دَراز پیش، تیٚلہِ کٔرۍ تو أکِس اَکھ احترام اَدب، أکِس اَکھ دیٖتو ڈیوٗ رِگاڈ ڈیوٗ ریسپیکٹ، مگر پٔرۍ تو، پَرنُے چھُ علاج. بہٕ حظ کوٚر اَسہِ واریاہ حُکمہِ کُفُر دیُت اَسہِ أکِس اَکھ واریاہ، مگر پَرنہٕ خٲطرٕ چھُنہٕ تَیار، پَرُن گژھِ برونٛہہ. یُتھُے یِم الفاظِ مُبارک فرمٲے رسول اللہ صلی اللہ علیہ وسلم، ناو تہِ ہیوٚت چون پروردِگارن، سورہ مُبارک تہِ دیُت پروردِگارن. راوی کرن بیان، فبکا، پس وود حضرت عبی بن کعب رضی اللہ تعالیٰ، یہِ اوس خوشی ہُنٛد ودُن، کیاہ مےٚ کٔرا یہِ عظمت عطا ذاتِ پاکہِ حضرت اللہ. ییٚتہِ چھِ کٲنٛسہِ وَنان محلُک زیُٹھ اوس چٲنۍ تعریٖف کَران، خۄش چھُ گژھان. ہے مولوی صاحب اوس چٲنۍ تعریٖف کَران، خۄش چھُنہ گژھان ییٚلہِ نامہِ مُبارک آسہِ ہیوٚتمُت رۄبہِ کاینات. اللہ أمۍ سُنٛد نامہِ مُبارک ہیوٚت کٔمۍ؟ رۄبہِ کایناتَن. یہِ کوٗتاہ خۄش بخت چھُ، یہِ کوٗتاہ خۄش قٕسمت چھُ. أمۍ سٕے چھُ پرٛژھان فاروق اعظم رضی اللہ تعالیٰ، فرمان چھُ زِ قرآنَس منٛز چھُ بار بار آمُت وَننہٕ، اِتَّقُوا اللہ اِتَّقُوا اللہ اِتَّقُوا اللہ مَا تَقوا. تَقوا گوٚو کیاہ؟ کٔمِس پرٛژھان؟ عبی بن کعب رضی اللہ، کُس پرٛژھان؟ فاروق اعظم رضی اللہ تعالیٰ، رسول اکرم صلی اللہ علیہ وسلم سۭتۍ زٕ عظیم صحابی، چھِنا عظیم صحابی، زٕ عظیم فاروق اعظم رضی اللہ تعالیٰ چھُ مثال سۭتۍ سمجھاوان عبی بن کعب رضی اللہ، دَپان چھُ ژٕ چھُکھ زاتھ تَتھ وَتہِ پوٚکمُت، یا اگر تَپٲرۍ گُزر گژھِ، یا دٔچھِنۍ تہِ آسن کٔنٛڈۍ، کھوٚورۍ تہِ آسن کٔنٛڈۍ، تنٛگ گاٹھی آسہِ، تنٛگ وَتھ آسہِ، دٔچھِنۍ تہِ آسن جاڑی، کھوٚورۍ تہِ آسن جاڑی، ژٕ کیٛاہ سا کَرکھ؟ فرموس بہٕ وَٹہٕ پَنٕنۍ پَلو، سَمیٹہٕ پَنٕنۍ پَلو، یِمن کَنڈٮ۪ن منٛز دِمہٕ نہٕ بہٕ پَنٕنٮ۪ن پَلوَن آوُر گژھنہٕ، یِمو کَنڈٮ۪و نِش بَچاو بہٕ پَنُن لِباس، پَنٕنۍ تان، پَنُن پان. فرمونَس یِہوے گوٚو تقوا، مِثال سۭتۍ چھُ سَمجھ یِوان. یِتھ پٲٹھۍ یِمو کَنڈٮ۪و نِش ژٕ پَنُن پان بَچایَکھ، یِتھٕے پٲٹھۍ رۄبہٕ سٕنٛدۍ نافرمٲنی نِش پَنُن پان، یِہوے گوٚو تقوا. خانٛدر والٮ۪ن وَنان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، دَپان چھُکھ نافرمٲنی نِش بٔزیو، نافرمٲنی اگر وۄنۍ شرح کَرو، آز کُس قدم چھُ سون فرما بردٲری؟ کانٛہہ قدم چھا؟ ہَشہٕ کٲنٛٹ چھا کِنہٕ نۄشہٕ کٲنٛٹ تہِ چھُ؟ زوٗل تہِ فرما بردٲری تی چھا؟ گٮ۪وَن وان تہِ فرما بردٲری، اِسروف تہِ فرما بردٲری، فضوٗل خرچی تہِ فرما بردٲری، وۄنۍ چھِنہٕ گٮ۪وَن وٲلی یوت، وۄنۍ چھِ گٮ۪وَن واجِنہِ تہِ اَننہٕ یِوان، وۄنۍ چھِ لَچھِ بوٚد یِوان فضوٗل ضایہِ کَرنہٕ، دۄہ کھۄتہٕ دۄہ چھُ رسوٗمات تہٕ رِواجات بَڑان. رۄب فرمان تُہۍ چھِو مُسلمان، تُہۍ کیٛاہ کٔرِو؟ تُہۍ بٔزیو، وۄنۍ زَن بٔچِو نہٕ تُہۍ، تُہۍ تہِ زَن کٔرِو غلطی. رۄب کیٛاہ فرماوان؟ وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُم مُسْلِمُونَ. رۄب پاوَن یاد، دَپان مَہ مَر مگر مَرُن چھُے میٛانہِ بَندا. اَتھ چھِ وَنان نفی تہٕ اِثبات، کیٛاہ چھَس وَنان؟ نفی تہٕ اِثبات. گۄڈٕ کَرَن رۄب اِنکار، وَلَا تَمُوتُنَّ بیٚیہِ مہٕ مَر إِلَّا مگر مَرُن چھُے وَأَنْتُم مُسْلِمُونَ. ییٚلہِ ژٕ مَرَکھ ژٕ گوٚژھُکھ آسُن فرما بردار. یہِ چھُے سورُے گژھان درٕج، کِرامَن کاتِبین یعلمون ما تفعلون، ما یلفظ من قول الا لدیہ رقیب عتید. یُس تہِ زبٲنۍ چھُ کلام کَران، اَتھ چھِ مضبوٗط فرشتہٕ سوٗزمٕتۍ لیکھن وٲلۍ پروردِگارن. یۄس تہِ عمل چھُکھ کَران، یۄس تہِ خوشی چھُکھ پَنٕنۍ انجام دِوان، پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ چھِ تھٲمٕتۍ رٲش در ذاتِ پاکہِ حضرتِ اللہ. یہِ کوٚرمُت آسہِ سورُے اَنہِ برونٛہہ کُن پروردِگار، اَتے وَنہِ پَنٕنِس بَندَس، اِقرأ کِتابَکَ کَفَا بِنَفْسِکَ الْیَوْمَ عَلَیْکَ حَسِیبًا.
میانہ بند ول پڑھ پن کتاب آج کافی حساب ہن خطر چان کتاب ول و سوری چھن چون درج کرنا آمت کان چیز مچھ پوشید تھونا آمت کان چیز مچھ غلط لکھنا آمت کیما عدل بدل کرنا آمت سد پنس اتنا مے عمالس کن نظر آ رب چھس فرماون فمن یعمل مثقال ذرۃ خیر یرا ومن یعمل مثقال ذرۃ شر یرا ذرز برابر آست خیر کرمت انتہائی پروردگار ذرز برابر آست شر کرمت انتہائی پروردگار یتن مرن پت رب سندس عذابس من گژھ گرفتار یتن مرن پت رب العالمین سندس عتابس من گژھ گرفتار یتن مرن پت گژھ خجل خار یتن مرن پت گژھ رسوا یتک عذاب یتک خوشی یتک صحت یتک عزت یتک دولت یہ عارضی تو وقتی اصل کامیابی گئی امس کامیابی میل در دربار حضرت اللہ امس قیامت پت میل کامیابی امس قیامت کی دو جنت داخل یہ دن جنت اندر ایڈمیشن یہ دن سی گو کامیاب رب دمن غلط کر زن اگر غلط کورت حساب تھی پان سی تو کتاب تھی پان سی کہیں بخور یتن کانی فلانی بخور فستانی بخور یتن ونک بن پروردگارس فلان کرنوز غلط فستان کرنوز غلط کسی کو کلام کرنے کی اجازت نہیں ہوگی کسی کو بولنے کی اجازت نہیں ہوگی لا یتکلمون الا من اذن له الرحمن وقال صوابا کوئی اللہ کے حضور بولنے کی سکت نہیں پائے گا بولنے کی طاقت نہیں پائے گا کوئی اللہ کے حضور کلام کرنے کی جرت نہیں پائے گا رب سن دربار ہیکن کلام کرت کون ون کورس بہ ہمسایو مجبور ون کورس بہ رشتن مجبور رشتہ پن حساب چچی پن حساب تل کیا امت قد خلت لها ما کسبت ولکم ما کسبتم ولا تسالون عما كانوا يعملون یہ جماعت یس گزرے تمن چھ پنن اعمال المتعلق حساب چچی پنن اعمال المتعلق حساب مول نیچو کوڑ لڑک لڑکی رشتہ دار امام مقتدی افسر زمیندار نانگار سارنی الگ الگ حساب در دربار حضرت اللہ ولا تدر واذرۃ وزر اخرى کہاں تل نسی ہند بوجھ تو لکھا اتنا غلط گچھی اتنا دبیک فلائن مکلائم پستان مکلائم اتنا یہ ونک فلائن کرنوز غلط پستان کرنوز غلط رب چی فرماون پان بزی کور مال ست بزی گبر مال ست بزی یل سے بچک ام پت چی رب دپن کور سے اسلامی نکاح اسلامی نکاح گو یتمز تقوا اس یتمز پرہیز گری اس یتمز اسلام از جای اس اسلامی احکامات جای اس اسلامی حدود ہز پاس داری اس اسلامی احکامات ہز پاس داری اس تت آسن رسومات بدعت خرافات سنتے آ رہے ہیں بولتے آ رہے ہیں لیکن کوئی تبدیل اپنے آپ کو کرنے کے لیے تیار کاشن بدلاؤ نے خطر پن پان تیار واجہ آ ونن ول کمزور ات ہیک انکار کرت کھانے کمزور علم کن تو عمل کن مگر کلام سوئی اس چانہ تو میانے خطر آمت حجت قائم یہ کلام ونان ثت میں بزو ون یل سورت اسلامی نکاح الحمد للہ یت نکاس ترین اللہ تعالیٰ ڈک پورے راتا باقی تمام کور انسان تو گوبر انسان آمین رب فرماون ون ام رشتک سے تقاض کورت سے نکاح الحمد للہ مسجد مز کرتو گرس مز کرتو کمرس مز کرتو مائک لگتو مائک بغیر کرتو اسلام آباد مولوی این تہن سری نگر مولوی این تہن بارہ ملک مولوی این تہن کا پابندی آج گئی اتندر تسبیت اسلام آباد کیاز بے شہر اللہ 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 انا للہ و انا الیہ راجعون اللہ تعالیٰ کرن علماء تی ہدایت تو رب کرن مقتدین تی ہدایت کرت سے نکاح گرس من کرت مسجد من کرت مائک پیٹ کرت میں ہوں طالب علم اونت بے کان اونت
وۄنۍ ییٚلہِ نِکاح کوٚرُتھ وۄنۍ چھی دَپان رۄب وۄنۍ کٔرزِ اَمہِ رِشتہٕ دٲری ہِنٛدۍ حقوٗق نَکھٕ والنُک کِردار پیش. ییٚتہِ نہٕ صرف نِکاح کَرٮ۪کھ دۄن دۄن ترٛٮ۪ن دۄہَن آسہِ مِٹھاتھ، ژوٗرمہِ دۄہ چھُ پَتہٕ تی آسان یہِ تُہۍ وٕچھان چھِو حظ. رۄب فرماوان یہِ چھُنہٕ نِکہُک تقاضہٕ کیٚنٛہہ، یہِ چھُنہٕ نِکہُک حق ادایگی کیٚنٛہہ. یہِ نِکاح یُس زَن چھُ درٛومُت اَتھ چھُ وَنان رحم، عربی پٲٹھۍ کیٛاہ چھُس وَنان؟ ترٛووُہ گۄناہ چھُ علماء کرامو کٔرمٕتۍ جمع. کٔژ گۄناہ؟ ترٛووُہ گۄناہ. یِمن منٛز وَننہٕ چھُ آمُت لا یدخل الجنة لا یدخل الجنة لا یدخل الجنة، گژھِ نہٕ سُہ شخص جنتس دٲخل. کٔژ گۄناہ چھِ یِم؟ یہِ چھِ علماء کٔرمٕژ محنت. اَوَے گژھِ عٲلِمن کَرُن عزت، مولوی صٲبن کَرُن عزت، مقتدی صٲبن تہِ گژھِ عزت کَرُن. تُہۍ چھِو سانہِ کھۄتہٕ عزتٕکۍ حقدار، بہٕ کَرٕ نہٕ اِنکار، مگر یُس تہِ مولوی صٲب آسہِ، لۄکُٹ آسہِ یا مےٚ ہیوٗ کمزور آسہِ، یُس تہِ آسہِ عزت گژھِ کَرُن. یہِ چھُ علمٕے سَمجاوان، بوٗج دِوان اُمَتَس، یہِ چھُ اُمَتَس اَصٕل کَتھ فِکرِ تارَن یِمَے علما. فرماوان یِمن ترٛووُہن منٛز چھُ دوٚیمُے گۄناہ یِوان، لا یدخل الجنة قاطع رحم. رب فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ہے نماز پرن والو، ہے ریش تھاون والو، ہے گۄڈو ہیٚور یزار تھاون والو، ہے رف الیدین کرن والو، ہے حنفی بایا، اہل حدیث بایا، تبلیغی بایا، أسۍ چھِنا بٲے پانہٕ ؤنۍ، بٲے چھِنا تبلیغی تہِ چھِنا بٲے أسۍ، کِنہٕ اہل حدیثٕے یوت چھِ بٲے؟ نہ، اَسہِ چھِ سٲری بٲے، أسۍ چھِ سٲری نَمتہٕ ماز. فرمان آ نٮ۪ماز گُزارا کیٚنٛہہ دِی نہٕ جنت پروردِگار، نٮ۪مازو سۭتی یوت چھُنہٕ جنت، نٮ۪ماز چھِ اکھ بوٚڑ سبب جنتس واتنُک، مگر نٮ۪ماز سۭتی یوت چھُنہٕ جنت. بھایی ایمانس کیاہ چھُ وَننہٕ آمُت؟ اُدخلوا فی السلم کافہ، پوٗرٕ پوٗرٕ گٔژھۍ اِسلامس اندر. اگر اَڑٕے ہن مٲنِتھ، اَڑٕ ہن مٲنِتھ نہٕ کیٚنٛہہ، یہِ گٔے بنی اسرٲیلی خصلت. أفتؤمنون ببعض الكتاب وتكفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب. كيا أرسان إنو إيمان أرهن كريو كفرس منز بيش أرهن أبنائيو أرهن كريو ن عمل منز بيش كي يم يكر رب فرماوان تمشو الدنيا سمجد رسوائي کَتھ چھو فِکرِ تَران؟ سٲری ہیٚیِو پَنٕنہِ پَنٕنہِ بیبی مُشُک، بہٕ ہیٚتھ مولوی صٲب ہیٚتھ. یۄس اَسہِ رُسوٲیی دُنیاہَس اَندر چھِ، اَمیُک سَبب مہ چھُ یِہوے آدا تیٖتر آدا بٹھیر، میٹھا میٹھا ہا ہا، کڑوا کڑوا تھو تھو، میٹھا میٹھا ہا ہا، کڑوا کڑوا تھو تھو. فرمان ہے نٮ۪مازِ گُزارا، اگر نٮ۪مازٕے یوت پٔرِتھ رِشتس اوسُکھ درٛوت لایان، رِشتس اوسُکھ درٛوت وایان، رِشتہٕ اوسُکھ مُنقطع کران، رِشتس اوسُکھ اللہ بچٲیِن اللہ بچٲیِن اللہ بچٲیِن تکلیف دِوان. اَتہِ چھِ ریش، زیوٗٹھ ریش ٲسۍ تہِ، اَتہِ چھِ گۄڈٕ ہیٚر یزار، اَتہِ چھُکھ اہل الحدیث پانس وَنان، اَتہِ چھُکھ حنفی پانس وَنان، اَتہِ چھُکھ برٛونٛٹھمہِ صفس آسان. اگر ہنٛگہٕ منٛگہٕ رِشتہٕ ژَٹن وول بَنہٕ، کیٚنٛہہ دِی نہٕ جنت پروردِگار. تہجُد گُزار ٲست، نفل پَرن وول ٲست، صدقہٕ کَرن وول ٲست، خیرات کَرن وول ٲست، اگر ہنٛگہٕ منٛگہٕ رِشتہٕ ژوٚٹُتھ، گۄڈٕ لوگُت دیٖندٲری ہُنٛد لِباس، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت، بہٕ یِم کہودامَس پٮ۪ٹھ، بہٕ یِم خضرس پٮ۪ٹھ، رٮ۪تھ کھنٛڈ چھُ گُزران، پَتہٕ چھِ یہِ سُہ ٹارچر کَران، اللہ تعالیٰ چھُ بہتر زانان. بازے چھِ لڑکی کَران غلط، بازے چھُ لڑکہٕ کَران غلط. دِل کے پھپھولے جل اُٹھے سینے کے داغ سے اس گھر کو آگ لگی ہے گھر کے چراغ سے. منٛز چھُ کورِ مٲلۍ غلط کَران، منٛز چھُ گوٚبرٕ مٲلۍ غلط، منٛز چھُ لڑکہٕ غلط کَران، منٛز چھِ لڑکی غلط. غلط کیازِ گژھان؟ یِمن چھِنہٕ پَتہٕے آسان نِکاح گوٚو کیٛاہ، یِمن چھِ پَتہ آسان صرف ازدواجی تعلقات.
امن چھ پتہ آسان رشتہ تہ کباب، امن چھ پتہ آسان داج تہ دہیج، امن چھن پتہ آسان یہ رشتہ چھ درامت رحم منز. اللہ تعالیٰ فرماون اس رشتس جوڑ دن وول بن تم سی چھ پنس رحمتس من جائے دیون پروردگار، اس رشتہ ژٹن وول چھ بنن تمس پنہ رحمت نش ژٹن ذات پاک حضرت اللہ جل جلاله جل شانہ. رب فرمان واتقوا اللہ الذی تساءلون به والارحام، کھوچو تمس ذات اقدس یم سن سوال مند انو یم ز انجان نفس رلائیو یم بنائیو پانوین رشتہ دار، یم بنائیو پانوین شریک حیات، یم بنائیو پانوین لائف پارٹنر، یم بنائیو پانوین انٹلیکچوئل پارٹنر، یم بنائیو پانوین ہن لباس لکم وانتم لباس لہن، یم بنائیو پانوین لباس، کیا بنائیو پانوین یہ لباس لاگن وول کچھ پروردگار، تقدیر بناون وول کچھ پروردگار، تقدیر اس پر چھت چھت میں کان اختیار چھا اختیار، تقدیر کن بنومت ربن اے تقدیر سندر اس لیکت فلن میون گبر فستان میں کوڑ یمن گچنے کا الحمدللہ مسجد شریف آسی فلن پرن وول آسی فلن ولی آسی فلن گواسن فلن اس تقدیر سندر لیکت رب پرماون یل میرا لائیو ون چھو بوانن یہ لباس تھجو لگ تھی ہمیش لباس کر جو نے نیابر لباس اس چھ بعد اوقاتن اندر گرائی تی پیون کریں یہ چھ پیون کوئی نسات تیبی ملتی انن چھلن تی اچھو کنسا تیب وطن ات پوٹ لباس توی پانن پانے چھو چھلن پانے چھو اس تیب دیون پانے چھو اس پریس کرن یہ ہوئی گو دون بچن ہوں درشتن گچھن نشیب و فراس منز گس کوڑ کمزوری منز گس لڑکس کمزوری مگر یہ لباس کر جو ہن معمولی مسلس پر نیبر یم لباس کوڑ نیبر یم ات نکاس کم دور کردار کر پیش رب چھس فرماون چھ چھکن تقوی گدار مسلمان چھ چھکن دین دار مسلمان دین دار مسلمان گوسو یس رشتک چوک مدر کر برداشت رشتک چوک مدر کر برداشت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو کر بیان فرموک بشس آمد دنیا اس کن سودن یعنی محمد صلی اللہ علیہ وسلم کم خاطر چھس با آمد سوست ام خاطر چھ پڑھن مسلم شریف مین گبر پڑھن محمد رسول اللہ صلی اللہ علیہ وسلم حاصل عرض او کرنے یا رسول اللہ صلی اللہ علیہ وسلم تو ایک ہتائی و دنیا اس کن تو ایک اس پیغام ہتائی و دنیا اس کن اگر یہ پیغام فکر تر تل گسا کن سات پانوین رشتہ داری اندر کتا تعلق پیغمبر اکرم صلی اللہ علیہ وسلم حکر بیان ارسلنی بسلت الارحام بشس آمت رشتس واٹ دن خطر سوزن رشت مضبوط کرن خطر شامت سوزن جناب محمد رسول اللہ صلی اللہ علیہ وسلم خاص کر یل دون بطن ہند رشتہ اس چھو پتا ات کیا ون قرآن پاکن وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا فرماون میان نشانی اندر چھو اکبر نشانی میں کر مردس نشیم سن جوڑ پاد یہ مسون شریک حیات کم خطر اچن کیون چون ون نامت اگر کھموتی چموتی پانوین حدودن اندر قیودن اندر ہر جی چھو نا حرام چھن کیا لڑک گچے کوڑ مل سن نفر چور ہے تج کے بط فل تچے چائے دامی چھن حرام مگر یہ اس کارن چھو تی چھن کوئی نہیں یہ اس کارن چھو تی چھو نا کوئی نہیں نہ چھو سو اسلافن نی ثابت نہ چھو بزرگان دین نی ثابت نہ چھو در وقت محمد رسول اللہ صلی اللہ علیہ وسلم ثابت یہ سوری چھ گارن ہز کرستانی یہ سوری چھ گارن ہن طریقہ یس اس پنن گارن مز اپناون نکاح کم خطر چھ یہ جوڑ کم خطر چھ لتسکنو الیہا وجعل بینکم مودتا ورحمہ رب فرماون ات نکاح شیتر مقصد ای میان بندہ کس مقصد تو پڑھو مین کو میرے یور گسی پڑھو سورہ روم تو تا میلی آیت کریمہ فرماون وجعل ای میان رب یسی میں جوڑ کری چاہتا
لتسكنوا إليها. يكوري مي أمي خطرات تاكي طويل بيو بانوين إكس بأكني السكون نكاو گو سوي يتمز إكس أكمل إكس أكني السكون مردس ميلي كمس ني سكون زاني ني سكون زاني ميلي كمس ني سكون مردس ني سكون آز شان نكاهن سكون آز شارشت سكون آز قد پر چكاتن كنتروورسي اختلاف يل بروكون چه أنن لڑکس تو لڑکی اچون كهين تي مسلا آسن صرف چھ بے دینی ہنز علامت نظر گژھان رب فرماون ژ کر زِ سکون حاصل وجعل بینکم مودۃ ورحما رشتہ چھ دویم مقصد تۄہہ دون درمیان گژھ پروردگار تراون انتہا درجک محبت تو گژھو اکس اک سۭتۍ محبت کرن والے آسن عام محبت نہ کیت محبت یوت محبت اس چانین تو میان ماجن ست کرن چون تو میون روحانی مول محمد رسول اللہ صلی اللہ علیہ وسلم یمن ماجن من چھ اک موج یمس ناو چھ عائشہ صدیقہ رضی اللہ تعالی فرماون بوس ساسن رت کس تکلیف سندن رت کس تکلیف سندن یہ میں امت بروہ یس حالت اس مستوراتن سوچ ہم ساتھ مبوس آئی فرماؤن محمد رسول اللہ صلی اللہ علیہ وسلم یل تمہیں رتک تکلیف کری ہے تہنے خطر اس الگ آسن مکان آمد بناؤن تمہیں اس نے پنیس گرس مز روزن کی اجازت تمہیں اس نے گرس مز کنی چیز سے اتھ لاغن کی اجازت تمہیں سیون الگ تھلگ کرنا مگر یل آئی محمد رسول اللہ صلی اللہ علیہ وسلم یہ مدیت عزت وقار امن ماجن تکوڑے فرماون عائشہ رضی اللہ عنہ بس زنت کس تکلیف اندر میس پیون تریش چن ضرورت بس تریش کٹور تلن بس لاگن پن دہان یل بہ تریش کٹورس اندر چون ام پت میون یوہے کٹور یوہے میون پیال یوہے میون گلاس تلن محمد رسول اللہ محبت کیا اس فرماون بس رت کس تکلیف اندر آسن ایام مخصوص اندر آسن بس کٹورس اندر تریش چون مے کن اس مخاطب گژھن محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ پلناو یہ کٹور تتھی اس پن دہن مقدس لاگن یتس دہن اس آسن لوگمت عائشہ صدیقہ رضی اللہ تعالی کیت محبت اس کرن ستب اللہ اکبر فرماون یوتی یوت نے کین چیری آستراو نیون یل سفر سوشنیرن مین سردار محمد رسول اللہ صلی اللہ علیہ وسلم امیس ماجو ہون ناو نیری ہے تمیس اس پانس سیبت اللہ ایک دو چھم کیوں میون مقدر بدرائیش چیرین اندر بتو جس سفر سندر سویتی بینیت محمد رسول اللہ صلی اللہ علیہ وسلم صحابات شسوت رضوان اللہ تعالی علیہ اجمعین سفر شجری صحابن فرمو پکیو برو تو از ماج سد گیند تا محمد رسول اللہ صلی اللہ علیہ وسلم اگر چون نے چو گیند از چانو نس حالات روزنا ٹھیک حالات روزنا ٹھیک کین خراب گسن فرمو تو پکیو برو تو از ماج سد گیند تا دل بلائی کر محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ پاک بنو اٹھ فرموسا عائشہ والی تامت تل چسی دوڑ محمد رسول اللہ صلی اللہ علیہ وسلم دبن بس سیمن دون حلق جسم مبارک تاون ام دو پوشن میں دوڑی محمد رسول اللہ صلی اللہ علیہ وسلم وریا وریا گزرو بیاخ موقع آو تو ہنزی ماجبا محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اقبل سو ان کے استطلو دور یل دور تو جک فرماون ام دو اس میں جسم مبارک گمد بلکی وزنی ام دو پوشس نمب دور تلنس محمد رسول اللہ صلی اللہ علیہ وسلم اما یل برونٹ دی پنن قدم مبارک پیش کرت رسول رحمت صلی اللہ علیہ وسلم واپس پھر میں کن تلک چشمان مبارک روی مبارک فرمو عائشہ مشکل گوا
عائشہ مشکل گوا برون کیاز دیت پنن قدم مبارک پیش کرت محمد الرسول اللہ صلی اللہ علیہ وسلم میں کور اشارہ آناز فرمو کی گوی پت میں دوڑی جواب یہ گوی پت میں دوڑی جواب یتھے یوت نی عائشہ فرماون گرس اندر آسان اور تشریف انن محمد الرسول اللہ صلی اللہ علیہ وسلم گرس اندر یم کامی آسان اسو سادن محمد الرسول اللہ ساوجوز دود ہیون پانے محمد الرسول اللہ صلی اللہ علیہ وسلم حجرے مبارک سے پانی صفائی کرن رسول اللہ صلی اللہ علیہ وسلم گرچن کامین مز معاون مددگار ثابت گژھن رسول اللہ صلی اللہ علیہ وسلم چت میں تی ونک یل نہ سو مار داو رما حق المرأت على الزوج بعض چس خاندر وول مے ون تو مے کیا پن خاندر نید حقوق خاندر وول تمن مے ون مے کیا خاندر نید حقوق یتن نہ خاندر وال نی پتہ تو نہ انہر نی پتہ یہ صرف پتہ یم چوکا ووکا گئی تین خاندار نہیں ول حقوق نہ ظاہر نا فرموک یل عرض آو کرن ما حق المرات علی الزوج میں مردس ون تو مے کیا خاندار نید حقوق فرموس ول بوس ثور حقوق کری حس ویٹ پوٹ پوٹ بیان گڈنک حق فرموس اذا اتم تفعتم ہا یل خاندر پتہ سک پانس کھاون پن خاندار تزن کھاوان کوشر پہ اخ لک مز پنس اسس من ترا بیاک لک مز پن خاندارن پلنا اس لکم خاندارن اسس من ترا لیکھی صدقس من پروردگار یہ لکھی کات مز صدقس من پروردگار یل پانس آسک پلو لاگن پن خاندارن تز لاگن اگر خاندارن کن سات غلطی گئی خامی گئی کمزوری گئی یتن خاندارن آسک بتس لایان بتس آس لایان اگر خاندارن کن سات کمزوری گئی یتن خاندارن آسین پن گری نبر کڑان گری کڑت آسین ثنان کوشر شاعت پر عمل کرن اشا عمل کرن صد بشا عمل کرن شن خاندار نی یوت خاندار نی اون یل چمن سرتاج بخشی پرون دیگارن ول بون سرتاج اس کیا دک عزت وقار یم سندز جکت سمٹ نا یک یوس چون خامد بنو پرور دیگارن ام سن خاوند سن تھئی زی خیال کوتا خیال مسنند بزار کے حوال چامت مولا پن کوڑ ہے در دربار محمد الرسول اللہ کوڑ چھم بالگی چھن مانن نکوئی کرن یا رسول اللہ فرموس اتے ابی کا گبرا مان سا مول سن بالگ چھا کر سا نکا بالگ گئی کوڑ کرن نکا پانچ تروری شتام پرارن نا ست جنوری تام پرارن نا یتھی بالگ گئی کن سات ہیک وہ ورشی بالگ گچ کن سات ہیک اردہ ورشی بالگ گچ ات چھومت وان بلوگت کیا چھومت وان اشی واریان چیزن مز کمی کرن کمزوری کرن کرن چھا بالگ گئی فرمو سی بالگ چھو گبر میون مل سن مان مول چی ونن بکرین نکاح ون بجس نکاس کرن انکار مگر میں ون تو نکاح برونٹھی میں کیا شکھاو دسن حقوق اللہ کم کوڑے آس یم برونٹھی ازان خاوت کمس شوان خاوت فرموس ول سا اس ون ہوئی خاوت گو اگر پروردگارن سے نکاح کر یاتا امس خاوند ساو زخم اللہ بچائی نی شو بیمار امس شو زخمس خون وسن ژ چھک نہ اندر کن سکار کڑن ژ چھک نہ اندر کن کاٹن کڑن دج کڑن ژ چھک پن اس زیو کڑن تی ات زخم شیس خون کرن صاف گبر بوزن کوڑی بوزن ہم شیر بوزن یو چھ سر تاج بخشی رب کائناتن فرموک ترن شخصن ہن نماز شن قبول کرن پروردگار کچن ہنز ترین ہنز ات حدیثس مز ابو داؤد کتاب الصلات ز پڑھو تے پانے اخ من با یمن ترین من چا خاتون ام پر دیگر شام خفتن فجر ظہر نفل سنت فرض
مگر سلام پھرن اسلام چھس دپن نمازی چھے نامنظور یہ اسلامس کن رجوع کرن مے کیازی نماز نامنظور امس اسلام دپن رکو تہ برابر سجدہ تہ برابر قیام تہ برابر مگر خاوت چھ ناراض یتس کالس خاوت ناراض نہ کری رب فرض قبول نہ کری سنت قبول اگر ات حالت اندر گزرے کام شیر پن خاوت اسس ناراض جنت داخل چھن کت اسلام چھس دپن جنت مشک تہ دین پروردگار جنت مشک تہ دیس نا ذات پاک حضرت اللہ خاند چھ زخم آمت امس خون وسان ثکن کاٹن کڑن ثکن دج کڑن ثکن سکار کڑن ثکھ اس مزو نبر کڑن یہ خون چی زی سر کرن صاف مگر ما خیال والا اد حقا ون تہ وولت ناؤد سند حق نکھ کی ون تہ ووت ناؤد سند حق نکھ نکہ گو یہ پرمان نکاح کرو وی کرزو حقوق پان وی نکھ والن کردار ترمس تو اخری آیس مز یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا کھوزو ہسا ہے بھائی مانو دشوئی چھ مسلمان کوڑے ملتے کھوزو پنس ربس کہ یہ دیزو صاف و شفاف پیش کرتے یہ پانہ ون چھ وعدہ کورمت یہ پانہ ون چھ معاہدہ کورمت یہ پانہ ون چھ اگریمنٹ کورمت یہ پانہ ون چھ اکس اک بومت یہ کرزو برابر دمت چن بہ بناون کوڑ یہ دیزن ون کوڑے پیش کرتے دمت چن بہ بناون نیچو یہ دیزن نیچوی پیش دمت چود مے چھ بس کوڑ ضرورت ات پٹ روزی کوڑ یوت سمن سر جن داج تہ داج ات پٹ روزی بس یل سے یہ کرک برابر قولو قولن سکا گو قولو قولن سے جس بات میں سچائی ہو یس کا قدرس پٹ آسی یس سیود تی آسی یت من دگل دوستی آسی بات سچی ہو بات پکی ہو بات سیدھی ہو رشوے لفظ تو جو یاد بات پکی ہو بات سچی ہو اور بات سیدھی ہو یہ تو یہ گھر رل یہ تو یہ گھر یل یہ تو یہ رل یہ ہے گو تقوی تو یہ ہے گو ایمان یل یہ تو یہ تاج بغاڑ یہ گو نفاق کیا گو زبان آخ دل اس مز یہ گو نہ تقوی تو ایمان اب یہ فرمو تقوی جائشی کی ہے التقوی ہا ہونا التقوی ہا ہونا یل تو یہ تو یہ دیو برابر پیش کرت تل چھ رب دپن یصلح لکم اعمالکم یم اعمال اور اور چھ بگڑن یم تہ سداری پروردگار کشر پر گو قدم یم اور اور چھ گسن تم تہ کری سود پروردگار یصلح لکم اعمالکم و یغفر لکم ذنوبکم بتقاض بشر یم سہو تہ خطا شی گسن تمن تہ کری مغفرت پروردگار و من یطع اللہ و رسولہ فقد فاز فوزا عظیما اس اطاعت کر اللہ تعالیٰ اس اطاعت کر تسندس رسول صلی اللہ علیہ وسلم تمس دی بڑ کامیابی پروردگار دین یت نکاح است کامیابی گڈنک مودت عطا گڈنک محبت عطا گڈنک رحمت عطا کرن اللہ تعالیٰ سانن بیمار شفا کرن سانس قرضس نکھوت کرن یت نکاح است تمام خوبی عطا تمام حسن عطا تمام رچر عطا تمام خیر و برکت عطا دینک نزاح نش نجات تکالیف و نش نجات مصائب و نش نجات مشکلات و نش نجات اس تو بو اور آمد گناہ پروردگار سانن گنہن کر مغفرت پروردگار سانن آبن کر پردہ پوشی خطیب محترم محترم شیخ فاروق احمد صاحب کا والد محترم بہت عرصے سے بیمار ہیں پروردگار شفا کاملہ کرس شفا عاجلہ کرس سابق صدر محترم کا بیٹا علیل ہے پروردگار امس مینس گبرس کر شفا کاملہ شفا عاجلہ یتک معزن تہ بیمار پروردگار شفا کاملہ شفا عاجلہ یس مجلس مجھ بیمار تمن کر شفا ہم گھرن مز بیمار تمن کر شفا ہم مسجد تو باقی مساجد آباد کرن والے ہند خانہ کرن آباد رب العالمین کرم تہند تہ مین جائز حاجات روا رب العالمین کرم مینس امس بزرگس تہ شفا کاملہ عطا شفا عاجلہ کرنس عطا تہ سارنی مسلمان انسان رب کرم تہند حاجات تہ روا مین حاجات تہ روا رب کرم تہندس قرضس تہ نقوت سانس قرضس تہ نقوت رب کرم تہندس عیالس تہ آباد
سٲنِس عیالَس تہِ آباد، رۄب کٔرِن ژےٚ تہٕ مےٚ تہِ خیر و برکت عطا، یَتھ سٲرسٕے اُمَتَس خیر و برکت عطا، یِم أسۍ حاجات ہٮ۪تھ آے تِم کٔرِن روا، یِم میٲنۍ ساتھی مےٚ سۭتۍ چھِ یِمن تہِ کٔرِن حاجات روا، تُہنٛدِ حاجات تہِ کٔرِن روا، رۄب العالمیٖن کٔرِنو سکوٗن عطا، قرار عطا، اَمُن عطا، شانتی عطا، یِم سٲنۍ اَسلاب گُزرٲمٕتۍ تِہنٛز قبر کٔرِن پرنور، یِم سٲنۍ احباب اقارِب گُزرٲمٕتۍ تِہنٛز قبر کٔرِن پرنور، لحد کٔرِن پرنور، پروردگارا ییٚلہِ اَسہِ تہِ کٔرزِ مغفرت، پروردگارا پَتہٕ تِم لحدات کٔرزِ سہل تہٕ آسان، یِہوے کلمے حق تھٲیزِ درزُبار، اشہدُ ان لا الہ الا اللہ و اشہدُ ان محمدن عبدہُ و رسولہُ۔